تۄہہِ چھو پتہ یہِ اُمہِ حبیبہ کُس ٲس؟ یہِ ٲس ابو سفیان سٕنٛز کوٗر۔ ابو سفیان سٕنٛز۔ ابو سفیان پانہٕ جنگ جنگ کران، کوٗر کوٚت؟ کوٗر کوٚت؟ تٔمۍ کوٚر اسلام قبوٗل۔ وۄنۍ گژھِ ہا سۄ خاندارس پتہٕ، ایمان وٲلِس پتہٕ، کِنہٕ سُہ روزِ مٲلِس نِش؟ یتھ جایہِ اوس امتحان۔ یتھ جایہِ اوس کیٛاہ؟ سانہِ زنانہٕ وٕچھتو آن تہِ، خاوندس ترٛایہِ، مٲلِس ترٛایہِ نہٕ، مُلازمت ترٛایہِ نہٕ کینٛہہ، خاوندسٕے ترٛایہِ۔ اگر زنان چھِ مُلٲزِم، سُہ کیٛاہ وَنہِ؟ ژھٕنس مُلازمت بلاے خاوندر۔ نہ، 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 بہٕ رَٹہٕ مُلازمت، خاوند چھُنہٕ ضروٗرت۔ یہِ چھِ حال۔ أمِس گوٚو امتحان۔ أمِس چھِ خاندار مُسلمان۔ مُسلمان خاندان درٛاو مُہاجر بٔنِتھ حبشہ۔ مول چھُس یورٕ جنگ جنگ کران۔ یہِ روزیا مٲلِس نِش کِنہٕ یہِ گژھِ کَس نِش؟ یہِ بچایا ایمان کِنہٕ یہِ بچایا دُنیا؟ لیکن أمۍ خاتوٗنہِ کوٚر فٲصلہٕ، نہ سا بہٕ گژھٕ ایمان بچاونہٕ خٲطرٕ پنُن خاندان ترٛاوٕ بہٕ، پنُن وطن ترٛاوٕ بہٕ، پنُن مُلک ترٛاوٕ بہٕ، پنُن رشتہٕ دار ترٛاوٕ۔ درٛاے خاندس ہٮ۪تھ کوٚت تانٮ۪تھ؟ کوٚت ؤژھ؟ یہِ چھِ ونٕنۍ سہل کتھ، سمجھٕنۍ چھِ بڑٕ مُشکِل، عملاوٕنۍ چھِ سٮ۪ٹھاہ مُشکِل۔ آز دیُت نہٕ کانٛہہ خاتوٗن۔ اور یُتُے یوت نہٕ کینٛہہ، أمِس گٔیہِ آزمٲیش یِژٕے یٲژ کہِ أمِس پیوٚو خاندان ترٛاوُن، أمِس پیوٚو وطن ترٛاوُن، أمِس پیوٚو سورُے غُربتس منٛز گژھُن۔ أمِس گٔیہِ حبشہ وٲتِتھ بیٛاکھ اکھ آزمٲیش کَرٕنۍ۔ کیٛاہ گٔیَس؟ أمِس گٔیہِ حبشہ وٲتِتھ کُس؟ بیٛاکھ آزمٲیش کھڑا۔ آزمٲیش کیٛاہ گٔیہِ کھڑا؟ عجیٖب آزمٲیش گٔیہِ کھڑا۔ یہِ چھِ اَکہِ دۄہ خواب وٕچھان، یہِ اُمہِ حبیبہ۔ أمِس یُس زَن خاوند اوس، یَس سۭتۍ یہِ درٛایے ایمان بچاونہٕ خٲطرٕ، أمِس خاوندَس وٕچھان خوابَس منٛز گٔمٕژ سورٕ شکل۔ کیٛاہ گٔمٕژ شکل؟ خنزیٖر شکل، سورٕ شکل۔ کٔمِس؟ پریشان گٔے۔ یہِ کیٛاہ دٔلیٖل؟ اور خواب چھُ آسان بہرحال کٲشِر پٲٹھۍ خبرے۔ خواب چھُنہٕ سورُے غلط آسان کِہیٖنۍ تہِ نہٕ۔ رٕتٮ۪ن ہُنٛد خواب تہِ چھُ آسان کیٛاہ؟ تَوَے گژھِ وَنُن پَنُن خواب جان نفرَس، عام نفرَس گژھِ نہٕ وَنُن۔ خوابَس چھِ آسان تعبیٖر۔ یہِ گٔے پریشان، یہِ گٔے کیٛاہ؟ پریشان۔ دلیٖل کیٛاہ؟ دلیٖل کیٛاہ؟ مےٚ خاندار ایمان ہٮ۪تھ درٛاو، اَسہِ وطن تہِ ترٛوو، اَسہِ سورُے کینٛہہ ترٛوو، أمِس کیٛازِ سورٕ شکل، خنزیٖر شکل، مٔکٕر شکل کیٛازِ گٔے؟ یہِ چھِ تحقیٖق کران، تحقیٖق پتہٕ لوٚگ أمِس پتہ، أمۍ سُنٛد خاندار چھِ بنیومُت کرسچن، یہِ چھُ گوٚمُت مُرتد۔ کیٛاہ گوٚمُت چھُ؟ یہِ بنیومُت کیٛاہ؟ اسلام نِش ژوٚلمُت۔ أمِس کٔرمٕژ محنت، کٔمۍ تہِ ترٛاو۔ وۄنۍ کیٛاہ کرِ یہِ خاتوٗن؟ ہُہ تہِ درٛایے مٲلِس ترٛٲیِتھ، ہُہ تہِ درٛایے کَس ترٛٲیِتھ؟ خاندار سُنٛد ترٛٲیِتھ، مول سُنٛد ترٛٲیِتھ، ووت کٔژ؟ واژے یور۔ اَکُے سہارٕ اوسُس خاندار، یہِ تہِ گوٚو اَتھ منٛز۔ وٕچھُن أمِس خاتوٗنن ایمان کیُتھ چھُ۔ یہِ گژھیا فقیٖرس پتہٕ فقیٖر بھایی، کِنہٕ یہِ بچایہِ پنُن کیٛاہ؟ ایمان۔ اگر یہِ ایمان بچایہِ، أمِس چھُنہٕ سہارے کانٛہہ۔ اگر یہِ أمِس پتہٕ درٛاے، یہِ مطلب ایمانٕے چھُنہٕ قۭمتھا کِہیٖنۍ تہِ نہٕ۔ آے ہاے، کیٛاہ ٲس یہِ خاتوٗن، کیٛاہ ٲس یہِ خاتوٗن؟ أمۍ کوٚر أتی فٲصلہٕ، أمِس کنفرم گوٚو، میون خاندار چھُ بنیومُت کرسچن۔ أمۍ ووٚن أمِس فوراً، ژٕ تہٕ بہٕ الگ، ژےٚ تہٕ مےٚ چھُنہٕ جوڑ، بہٕ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ روٗزِتھ کِہیٖنۍ تہِ نہٕ۔ بہٕ کَرٕ غُربتٕچ زندگی بسر، لیکن ایٖمانَس سۭتۍ کَرٕ نہٕ سمجھوتہٕ۔ یِہوٚے چھُ اُمہِ حبیبہ، اکھ صحابی اکھ، تَوَے پٔرِوس رضی اللہ۔ کس؟ اُمہِ حبیبہ۔ زنان پیٖرِ اُمہِ حبیبہ، یِہوٚے چھُ اُمہِ حبیبہ۔ واریاہ کال ییٚلہِ اَتہِ گوٚو، میٲنۍ پیغمبر علیہ السلامن کٔر مکہ پٮ۪ٹھ مدینہ ہجرت، اور پیغمبر علیہ السلامس لوٚگ پتہ، ہاے ہاے، اُمہِ حبیبہ چھِ گٔمٕژ حبشس منٛز بے سہارا، بے سہارا، أمِس چھُنہٕ کانٛہہ سہارٕ روٗدمُت۔ اَکُے خاندار اوسُس، تٔمۍ تہِ ژھٕنۍ ترٛٲیِتھ، تٔمِس سۭتۍ گٔے جُدٲیی۔ مول تہِ چھُس نہٕ اَتھ سۭتۍ کِہیٖنۍ، کانٛہہ چھُسُے نہٕ کِہیٖنۍ تہِ نہٕ، بَنہِ کیٛاہ؟ میون پیغمبر اوس رحمت لل، سُہ کیٛاہ تام کرے برداشت۔ پیغمبر علیہ السلامن کوٚر اکھ فٲصلہٕ اکھ۔ اور پیغمبر علیہ السلام چھُنہٕ پانہٕ فٲصلہٕ کران کینٛہہ، یہِ چھُ سرکٲرۍ نفر آسان، یہِ چھُ سرکارس پرٛژھِتھ کران۔ أمۍ آسہِ پرٛژھمُت پانہٕ حضرت اللہ۔ کٔمۍ؟ شۄنٛگِتھ چھُوا کِنہٕ ہُشارٕے؟ کٔمۍ پرُژھ خۄدا صٲبَس؟ ارے قرآن چھُنہ، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ پیغمبر کرِ کتھ، سُہ آسہِ اللہ تعالیٰ ہس پرٛژھِتھ۔ حضور اسلام ییٚلہِ صورت حال لٔگۍ پتہ، اُمہِ حبیبہ چھِ پریشان حال، میٲنۍ پیغمبر سُنٛد حبشہٕ کِس بادشاہس اطلاع، چِٹھۍ، نجاشی، ژٕ کر کٲم، اَتہِ چھِ خاتوٗن اکھ اُمہِ حبیبہ، ژٕ دِ میانہِ طرفہٕ أمِس نِکاحُک پیغام اور ژٕ پر أمۍ سُنٛد نکاح کس سۭتۍ؟ کس سۭتۍ؟ نجاشِک بادشاہس ؤژھ شیٚش اور نکاح آو پرنہٕ اُمہِ حبیبس کس سۭتۍ؟ نبی پاک۔ وٕچھ، اتھ قربٲنی ہُنٛد نتیٖجہٕ کیٛاہ درٛاے؟ ییٖتِس کالس یہِ عام خاتوٗن، وۄنۍ بنیٛاے یہِ اُم المومنین۔ کیٛاہ بنیٛاے؟ وۄنۍ بنیٛاے اُمتٕچ کیٛاہ بنیٛاے یہِ؟ موج۔ بنیٛاے موج۔ یہِ چھِ کَمیُک نتیٖجہٕ؟ قربٲنی۔ لیکن ییٚلہِ کَمہِ خٲطرٕ قربٲنی دِنۍ؟ دیٖن خٲطرٕ۔ سوٗنٛچِو، صحابی کتھ ونان، صحابیات کتھ ونان۔ اکھ خاتوٗن چھِ، بخاری منٛز چھِ، ترمذی منٛز چھِ، مسلمس منٛز چھِ روایت، خاتوٗن، أمِس ناو اُمہِ سلیم۔ یہِ تہِ ٲس خاتوٗن، پٔرِو رضی اللہ تعالیٰ۔ کیٛاہ اوس؟ رضی اللہ تعالیٰ۔ کیٛاہ ووٚن مےٚ ناو؟ حضور علیہ السلام ٲسۍ یِوان کُنہِ جایہِ تھٔکِتھ ہٲرِتھ، أتی ٲسۍ یِہُنٛد گرٕ اَژان۔ ہاے ہاے، پیغمبر آسہِ یِہُنٛد گرٕ۔ کیٛاہ آسہِ تَتھ گرَس شوٗب لوٗب، میون پیغمبر ژاو اور۔ أمۍ ووٚن، یا رسول اللہ، تھوڑا بتہٕ میوٚنٛڈا کھیٚیِو، کٔرِو آرام، تُہۍ چھِو تھٔکۍ مٕتۍ۔ بہرحال، حضور آو، بہٕ کرٕ ہا تھوڑا سا آرام۔ تَمہِ دۄہ کیُتھ بستر اوس، میون پیغمبر شیٚنگہِ بسترس پٮ۪ٹھ۔ پیغمبرس اوس نہٕ بستر، یِمن خاتوٗنن کتہِ گٔے بستر پٲدٕ؟ أمۍ اوٚن پیغمبرس خٲطرٕ چمڑٕ اکھ۔ چمڑٕ زٲنِو؟ چمڑٕ ترٛووُن پتہٕ، یا رسول، یتھ پٮ۪ٹھ کٔرِو آرام۔ عربٕچ گرمی چھِ شدیٖد۔ عربٕچ گرمی چھِ شدیٖد۔ پٮ۪ٹھ چھِ مکان کیٛاہ، پٲر ٲس آسان، اتھ ٲس گرمی ڈایریکٹ بۄن وسان۔ پیغمبر اسلام ٲسۍ صحت مند۔ حضور علیہ السلام یُتھُے نِندٕر ہیوٚت ترٛاوُن، آرام آو، حضورس لوٚگ جسمِ اطہر منٛز عرق مبارک وسنہِ۔ کیٛاہ وسنہِ؟ عرق، عرق۔ عرق مبارک یُتھُے وسان اوس، یہِ خاتوٗن چھِ جلدی یِوان، یہِ چھِ رٹان بوتلہِ منٛز کُس؟ حضور گٔے ہُشار۔ ارے اُمہِ سلیم، ژٕ کیٛاہ کران؟ دوٚپُن، یہِ ہسا کِہیٖنۍ نہٕ، کٔرِو حظ آرام۔ حضور چھُنہٕ پتہ لگان وٕنہِ۔ حضوٗرن ترٛوو بیٚیہِ آرام، بیٚیہِ آیہِ، بیٚیہِ رٹان۔ سلیم، اُمہِ سلیم، نِندٕر دِکھ نَے کرنہٕ، خٲرٕے چھُ یی؟ یارٕ کٔرِو حظ آرام تُہۍ۔ یہِ ٲس بُڈٕ خاتوٗن تھوڑا سا۔ کینٛہہ کالا حضوٗر بیٚیہِ آرام کران، یہِ آیہِ بیٚیہِ بوتلہِ، بوتل لوٚگ زیٖر حضوٗر علیہ السلام جسمِ اطہرس سۭتۍ۔ اُمہِ سلیم، کیٛاہ گٔے، شۄنٛگُن شیٚنٛگُن نہ دِکھ نَے؟ دوٚپُن، یا رسول اللہ، کیٛاہ حظ وَنہٕ بہٕ؟ ہتہٕ حظ، مےٚ حظ چھِ ڈیوٹی یَتھ علاقَس منٛز۔ ییٚلہِ کورٮ۪ن رِشتہٕ کران چھِ، خانٛدر کران چھِ، مےٚ حظ چھِ پٮ۪وان یِمَن کورِ سجاوٕنہِ، بجاونہٕ وٲرِو گژھنہٕ خٲطرٕ۔ کورٮ۪ن چھِ سجاوان کَمہِ خٲطرٕ؟ یا رسول اللہ، بہٕ حظ چھُس یِمَن کورٮ۪ن عطر مَتھان، خوشبوٗ لاگان، لیکن تۄہہِ چھُنہٕ حظ پتہ تٕہنٛدِ عرقِ مُبارکس منٛز کۭژاہ خوشبوٗ چھِ یِوان؟ مےٚ حظ روٚٹ اَمی موٗجوٗب یہِ آس بہٕ یِمَن کورٮ۪ن لگان کَمہِ بدلہٕ؟ خوشبوٗ۔ گویا یوٗت گوٚو، یوٗت گوٚو، عرقِ مُبارک دیُت نہٕ أمۍ خاتوٗنہِ پتھر پٮ۪نہٕ۔ یہِ کر یی چیٖز؟ تَلہٕ حظ، یہِ ؤنۍتَن ہیٚنٛدۍ دُنیاہَس منٛز آز کُس خاندانی کَرِ خاوندَس سۭتۍ، کوٗر کَرِ مٲلِس سۭتۍ؟ کانٛہہ ہیٚکہِ نہٕ دُنیا کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ حدیٖث چھُ، اَکھ صحابی چھُ، تٔمِس ناو ابوٗ محذوٗرہ۔ کیٛاہ چھُ ناو؟ یاد روزیو ناو۔ بہٕ حظ تۄہہِ أمۍ سُنٛد تہِ وَنہٕ بہٕ تھوڑا تھوڑا وَنہٕ مےٚ بدل کَتھ وَنہٕ، وٕچھِو کیٛاہ وَنہٕ بہٕ۔ ابوٗ محذوٗرہ۔ یہِ چھُنہٕ صحابی وٕنۍ کینٛہہ۔ میون پیغمبر علیہ السلام چھُ پکان، تفصیٖل چھِ حدیٖثن کِتابن منٛز موجوٗد۔ شُراح حدیٖث چھِ تفصیٖل بیان کران، ابوٗ داوٗدس منٛز چھِ موجوٗد اور باقٕے جاین چھِ موجوٗد یہِ حدیٖث۔ حضور علیہ السلام چھِ پکان سفرٕ منٛز، صحابہٕ صٲب چھِ سۭتۍ۔ أتھۍ دوران گٔے کٲم، نبی پاک صلی اللہ علیہ وسلمن دوٚپ صحابہٕ صٲبن، نمازِ ہُنٛد ٹایم آو، گوٚو بانگ پٔرۍتو۔ کیٛاہ پٔرۍتو؟ بانگ۔ نمازِ ہُنٛد ٹایم گوٚو، تُہۍ پٔرۍتو کیٛاہ؟ اکھ صحابی ووٚتھ، تٔمۍ پٔر بانگ۔ اکھ صحابی ووٚتھ، تٔمۍ کیٛاہ پٔر؟ بانگ۔ یُتھُے بانگ پٔر، اَتہِ ٲسۍ اَپٲرۍ نَو لوٚنٛڈ، نَو کٔٹۍ ٲسۍ اَپٲرۍ نَژان۔ یِم ٲسۍ تِمَے، یِم نہٕ ایٖمان وٲلۍ ٲسۍ۔ یُتھُے یِمو یہِ بانگا پانگا بوٗز، یِم لٔگۍ بانگہِ گٮ۪لنہِ، بانگہِ لٔگۍ مذاق کرنہِ، بانگہِ لٔگۍ ٹیٖسنہٕ کرنہِ۔ کھٔتۍ کنہِ پٮ۪ٹھ، اللہ اکبر، اللہ اکبر، اشہد ان لا الہ، مذاق کران۔ صحابہٕ ییٚلہِ وٕچھان چھِ بانگہِ لٔگۍ مذاق کرنہِ۔ اور یاد تھٲیِو، خۄداے سٕنٛدٮ۪ن دُشمنن چھُ ساروی کھۄتہٕ زیادٕ گوٚب گژھان بانگ۔ کُس گژھان کیٛاہ؟ وَإِذَا نَادَيْتُمْ إِلَى الصَّلَاةِ اتَّخَذُوهَا هُزُوًا۔ بانگہِ ٲسۍ مذاق کران، لٔگۍ بانگہِ مذاق کرنہِ۔ ییٚلہِ یِم بانگہِ لٔگۍ زیادٕ مذاق کرنہِ، صحابہٕ صٲبُن کھوٚت پننہِ جایہِ، شرارت کھوٚت، دوٚپ، بانگہِ کیٛازِ مذاق؟ بانگہِ منٛز کُس غلط چیٖزا چھُ؟ اگر صحابہٕ صٲبن چلہِ ہے، یِمن رٹہن، یِمن کرہن کیننگ۔ کٕمن؟ یِمن شُرٮ۪ن کرہن کیننگ۔ کتھ پٮ۪ٹھ؟ یِم چھِ کتھ کران؟ بانگہِ چھِ گٮ۪لان، بانگہِ چھِ مذاق کران۔ لیکن کران کیٛاہ چھِ؟ رحمت لل، اتہِ ما ہیٚکہِ کانٛہہ کیننگ پیننگ کٔرِتھ؟ لیکن حضور علیہ السلامس توٚر فکرِ، توٚر فکرِ، نوٚمن نا گوٚو نہٕ برداشت۔ بانگہِ چھِ مذاق کران، یِمن نا توٚر، یِمن نا چھُنہٕ برداشت گژھان کِہیٖنۍ۔ میٲنۍ پیغام دوٚپ، او تَلہ گٔژھِو یِم شُرۍ أنِکھ رٔٹِتھ سٲری۔ شُرۍ أنِکھ کیٛاہ؟ رٔٹِتھ۔ یِم شُرۍ آیہِ گرفتار کرنہٕ۔ میون پیغمبر ما کرِ کیننگ؟ ہے، یہِ ما دِیہِ مار؟ ہے، یہِ حض اوس دُنیاہَس منٛز ساروی کھۄتہٕ بہتریٖن معلم، اُستاد۔ یُتھ معلم اوس نہٕ دُنیاہَس منٛز۔ اور أمۍ معلمن بنٲے تہِ پنٕنۍ شاگرد، یُتھ شاگرد بنیو نہٕ، آیہِ ہاے، یُتھ شاگرد بنیو نہٕ کٕہٕنۍ۔ کیٛاہ معلم اوس؟ صحیح بخاری منٛز چھِ روایت، صحیح بخاری منٛز چھِ روایت۔ میون پیغمبر علیہ السلام چھُ تشریف فرما۔ اکھ نفر آو، تٔمۍ پٔر نماز، نماز پتہٕ کوٚرُن دعا۔ نماز پتہٕ کوٚرُن کیٛاہ؟ دعا تہِ کوٚرُن بڑٕ عجیٖب غریٖب، اے خدا صٲبا، مےٚ پٮ۪ٹھ کر رحم، بیٚیہِ کر میٲنِس پیغمبرس پٮ۪ٹھ رحم، بیٚیہِ مہ کر کٲنٛسہِ پٮ۪ٹھ رحم۔ کٔژن پٮ۪ٹھ کر رحم؟ اکھ کر مےٚ، بیٚیہِ کر کر؟ بیٚیہِ مہ کر۔ یہِ اوس نوٚو نوٚو مُسلمان، حضور دوٚپُن، بنہِ کیٛاہ اوس ژےٚ؟ لقد تحجرت واسعا۔ اکھ زیٖٹھ رحمت کٔرٕتھ ژےٚ دۄن منٛز، گٔے کیٛاہ؟ بہرحال، نوٚو نوٚو اوس۔ یہِ حض ووت یاشا کٔرِتھ نفر تھوٚد، سُہ آو قبلٕچ یتھ دیوارِ پٮ۪ٹھ، أتی لوٚگ کھڑا کھڑا پیشاب کرنہِ۔ کیٛاہ لوٚگ کرنہِ پیشاب؟ کتھ؟ کتہِ؟ کتھ مسجد؟ مسجد نبویس منٛز۔ تُلہٕ چانہِ مسجد منٛز گٔژھۍ تن کھڑا کانٛہہ جان کڑنس۔ کیٛاہ کڑنس؟ یہِ کتھ مسجد؟ یُتھُے یہِ کھڑا کھڑا پٮ۪ٹھ صاحب صٲب کوٚر أمِس ہٲبتھ، ہو فلاں، ہو، ہو شور۔ میون پیغمبر وٕچھان، ہُہ کران پیشاب، نوٚم کران شرارت۔ حضوٗرن رُکوو نہٕ یہِ پیشاب کرنہٕ نِش کینٛہہ۔ یِم زن ہو ہو ٲسۍ کران، تِمن کٔر، ہے، ژوٚپ، ژوٚپ۔ بس، اشارٕ اوس، صاحب کٔر خاموش۔ صاحب صٲب گٔے نہٕ پتہٕ کتھ کرن وٲلۍ۔ یہِ ٲس تربیت۔ کمال چھِنہٕ کہِ پنُن ماتھٕ تُلُن تھوٚد۔ کمال چھِ یِہان ماتھٕ سٕنٛدۍ جذبات والو أسۍ کیٛاہ أسۍ۔ یہِ چھِ کمال۔ پیغمبر ژھوٚپ، ژھوٚپ گٔے سٲرسٕے۔ شرارت کھوٚت، لیکن بہرحال یہِ مۄکلو پیشاب کٔرِتھ۔ یُتھُے یہِ مۄکلو پیشاب کٔرِتھ، یہِ نفر آو بُلاونہٕ۔ حضوٗرن دوٚپمَس، جِگُر شوٗشا، ژےٚ کیٛازِ کوٚرُتھ یہِ پیشاب؟ ژےٚ چھُے نا پتہ، یہِ چھُ خۄداے سُنٛد گرٕ، یہِ چھِ مسجد شریٖف، ییٚتہِ چھِ یِوان نماز پرنہٕ، ییٚتہِ چھِ یِوان قرآن پرنہٕ، ییٚتہِ چھِ ذِکر و اذکار یِوان پرنہٕ، ییٚتہِ چھِ یِوان دعا تہٕ مناجات کرنہٕ۔ یہِ نفر چھُ وَنان، خدا گواہ، نہ کٔرٕن مےٚ بے عزتی، نہ کٔرٕن مےٚ ہٮ۪ٹھ، نہ دیُتُن مےٚ مار، نہ ووٚن مےٚ بُرٕ بل۔ أمۍ سمجھونُس بہٕ پیغمبرن مسجد ہٕنٛز عظمت۔ کیٛاہ سمجھو؟ یہِ نفر گوٚو، أمِس چھُ نوٚو نوٚو مُسلمان، أمِس اوس نہٕ وُنہِ پتہ یہِ مسجد ہٕنٛز عظمت کِہیٖنۍ تہِ نہٕ، کیٛاہ دٔلیٖل چھِ، بہٕ آے عظمت۔ رٔٹِن ہُم، تۄہہِ کیٛاہ حض کوٚر أمِس ہو ہو؟ دوٚپُن، یہِ ہسا مسجد منٛز کوٚرُن پیشاب، چھےٚ لۄکٕٹ کتھ۔ دوٚپُن، یوکُن بوزِو، ییٚلہِ تُہۍ ہو ہو کٔرِو، اَتھ آسہِ زٕے صوٗرتہٕ۔ یہِ گژھِ ہے، یہِ ژَلہِ ہے پیشاب کران کران، یَپٲرۍ آیاو، یَپٲرۍ درٛایاو۔ ییٖتِس کالَس گٔیاو اَکُے کوٗن خراب، وۄنۍ کیٛاہ گٔے؟ اور دوٚیِم کَتھ، أمِس زَن گٔیاو بِچٲرِس پیشاب بنٛد، تۄہہِ ٲسِو نہٕ اِنسان کۄٹھ زَد کٔرِتھ۔ اِنسان نہ پَزِ نہٕ کۄٹھ زَد کَرُن۔ وَلہٕ تُلِو یہِ میٚژ تھوٚد، اَتہِ ترٛٲیِو آب بالٹیٖن جورا، یہِ گژھِ پاک۔ رحمت لل۔